بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو تہٕ عزتدار بوزن والیو، مقبوضہ جوٚم تہٕ کٔشیٖرِ منٛز بھارتی قٲبض فوجچہِ درندگی، لوٗٹ مار تہٕ کٲشِر انتقٲمی کاروٲیی رٔنگۍ زٲنِتھ مٲنِتھ ہیٖلن بہانن تحت قتل و غارت گری ہٕنٛدۍ نشانہٕ بناونہٕ کِنۍ چھِ یہِ حقیٖقت تہٕ پزر عیاں سپدان زِ بھارتُک فوج چھُ پیشہ ورانہ تربیت، فوجی نظم و ضبط تہٕ اخلٲقی قدرو نِش عٲری۔ بھارتُک فوج ییٚتہِ جنگ بندی لاینہِ پٮ۪ٹھ انہِ کھلہِ گولہٕ بٲری کٔرِتھ سول آبٲدین نشانہٕ بناوان چھِ، تتہِ بنے یوٗ این اِچ اکھ گٲڑۍ تہِ چری کوٹ سیکٹرس منٛز پٔتمہِ ؤری دسمبرس منٛز بھارتی فوجچہِ گولہٕ بٲری ہٕنٛز نشانہٕ۔ بھارتُک قٲبض فوج چھُ نہ صرف چھاپہٕ کاروٲیین دوران کٲشرٮ۪ن نوجوانن رٹنہٕ پتہٕ فرضی جھڑپن دوران شہید کران، بلکہ بارود لگٲوِتھ چھِ لوٗکن ہٕنٛدۍ گرٕ تٲنۍ تباہ تہٕ برباد کرنہٕ یِوان۔ گرٕ گرٕ تلٲشی دوران بھارتی قٲبض فوج ییٚتہِ لوٗکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ لوٗٹ مار کران چھِ، تتہِ چھِ معصوم بچہٕ تہٕ کٲشرِ خواتین تٲنۍ اکہِ جنگی حربہٕ رٔنگۍ ظلم و زیادتی ہٕنٛز نشانہٕ بناونہٕ یِوان۔ بھارتی فوجس خلاف چھِ مقبوضہ کٔشیٖرِ منٛز واریاہن تھانن تہٕ پولیس چوکین منٛز خواتینن ہٕنٛدِس عزتس تہٕ عصمتس پٮ۪ٹھ حملہٕ کرنٕکۍ ہتہٕ بٔدۍ کیس درج کرنہٕ آمٕتۍ۔ مگر عدالتہٕ چھِنہٕ بھارتی قٲبض فوجس خلاف یِمن یچھ کاروٲیین منٛز ملوث آسنٕکۍ تمام تر ثبوت آسنہٕ باوجود کانٛہہ قانوٗنی کاروٲیی کٔرِتھ ہٮ۪کان، تِکیازِ بھارتی قٲبض فوج چھِ Armed Forces Special Power Act کِنۍ تمام تر قانوٗنی کاروٲیی نِش مُبرا تھاونہٕ آمٕژ۔ بھارتی فوجس منٛز رُشوت رٹنٕکۍ تہٕ گپلن منٛز ملوث آسنٕکۍ واقعات چھِ زبانہِ زد عام۔ فرضی جھڑپن ہُنٛد ڈرامہ رچٲوِتھ گلنٹری ایوارڈ حٲصِل کرٕنۍ تہٕ سفٲرشہِ ہٕنٛدِ ذٔریعہٕ غٲر معموٗلی پروموشن حٲصِل کرٕنۍ تہِ چھَنہٕ بھارتی فوجس منٛز کانٛہہ نٔو کتھ، بلکہ بھارتٕکۍ سٲبق آرمی چیف جنرل راوت سُنٛد بھارتی فوجُک گۄڈٕنیُک چیف آف ڈیفنس سٹاف بنُن تہِ چھِ سیٲسی سفٲرشٕچ اکھ نٔنۍ مثال۔ تِکیازِ جنرل راوت چھِ مودی سٕنٛدِ ہندوتوا نظریُک حٲمی۔ جنرل راوت سٕنٛدِس قیادتس منٛز سپُد بھارتی فوجس منٛز سیٲسی معاملاتن منٛز معاونت تہٕ ہندوتوا نظریہ سۭتۍ وابستگی ہٕنٛدِس رجحانس منٛز تہِ ہُرٮ۪ر۔ بھارتٕکۍ برٛونٛہِم اعلیٰ فوجی عہدیدار تہِ چھِ یہِ اعتراف کران زِ بھارتی فوجس منٛز ییٚتہِ پیشہ ورانہ تربیتٕچ شدید کمی چھِ، تتہِ چھِ بھارتی فوجس منٛز ہندو نسلی بالادستی ہٕنٛز سونچ تہِ سٮ۪ٹھاہ اثر انداز ہیٚژمٕژ سپدٕنۍ۔ بھارتی دفٲعی تجزیہ نگار سٲبق لیفٹیننٹ جنرل ایچ ایس پنک سُنٛد ونُن چھُ زِ بھارتی فوجٕکۍ واریاہ بٔڑۍ عہدیدار چھِ حکمران جماعت بی جے پی تہٕ ہندو نسلی بالادستی ہٕنٛدِ نظریٕکۍ حٲمی، تہٕ وۄنۍ چھِ بھارتی فوجس منٛز سیکولر نظریہ بجایہِ ہندوتوٕ کِس نظریس پوچھر دِنٕچ منصوبہٕ بندی کرنہٕ یِوان، یُس بھارتہٕ خٲطرٕ سٮ۪ٹھاہ تباہ کُن ثٲبت سپدِ۔ بی جے پی لیڈر تہِ چھِ وۄنۍ بھارتی فوجس مودی کی سینا ونان، تہٕ عملاً چھِ حقیقت تہٕ پزر تہِ یِہوٚے زِ بھارتی فوج چھُ وۄنۍ پنٕنۍ پیشہ ورانہ ذمہٕ دٲری ادا کرنہٕ بجایہِ نریندر مودی حکومتہٕ کِس آر ایس ایس کِس ہندو نسلی بالادستی ہٕنٛدِس ہندوتوا نظریس پوچھر دِنہٕ باپتھ مصروف عمل۔ أتھۍ سۭتۍ ووت تبصرٕ تہِ اند۔ دِیِو مےٚ اجازت تہٕ بِہِو خۄدایَس حوالہٕ۔